اکھ نصیحت اکھ رٹان یتھ کہانی منٛز، أسۍ کِتھ پٲٹھۍ پاوون پنُن دشمن۔ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ ییٚمہِ ویڈیوُک مقصد چھُ مےٚ یہِ، یِم تہِ مےٚ وٕچھِنۍ وٲلۍ چھِ، اکھ پنٕنۍ فیملی اکھ، یِمن آسہِ کانٛہہ انسان دشمن، یُس چاہے اتھ چینلہِ پٮ۪ٹھ، فدائی نبی چینلہِ پٮ۪ٹھ، چاہے لڑکی آسہِ وٕچھان، چاہے لڑکہٕ آسن وٕچھان، یِمن بیٚنٮ۪ن، یِمن خاتوٗنن کانٛہہ انسان چھِ دشمن آسان، أمِس چھِ اکھ پتہٕ آسان لٔگِتھ، کیونکہ أمِس بادنٲمی کرنس پٮ۪ٹھ، أمِس خاتوٗن، أمِس چھنہٕ کانٛہہ خطا آسان، یہِ چھِ آسان پاک۔ مگر أمِس خاتوٗنہِ، أمِس لڑکی، یہِ چھِ منزہ تہٕ پاک، مگر دشمن سٕنٛز کٲم چھِ آسان أمِس بادنٲمی کرٕنۍ، یعنی کہ دُنیاہس منٛز رسوا کرُن۔ یا کانٛہہ لڑکہٕ چھِ آسان، یہِ چھِ آسان پاک تہٕ منزہ، مگر اکھ چیٖز، أمِس چھِ اکھ دشمن آسان، یُس أمِس پتہٕ چھِ آسان لٔگِتھ أمِس بدنام کرنس پٮ۪ٹھ۔ چاہے اکھ لڑکی آسہِ یا آسہِ بِچار، یُس آز یہِ چلان چھِ، یُس تُہۍ پانہٕ وٕچھان چھِو، یہِ پانہٕ ؤنۍ لڑکہٕ تہٕ لڑکی آز چلان چھِ، مگر یہِ لڑکی آسہِ پاک، یہِ آسہِ نہٕ بِچار ٹوٹل، یہِ آسہِ نہٕ زانان، أمۍ سُنٛد دٮ۪ماغٕے آسہِ نہٕ اُکُن۔ مگر أمِس لڑکی آسان دشمن، یُس أمۍ سُنٛد، یعنی کہِ أمۍ سُنٛد عزت چھِ یژھان گِراوُن، أمِس چھِ یژھان بدنام کرُن، یعنی دُنیاہَس منٛز رسوا یژھان کرُن۔ اَمے آیہِ آسہِ لڑکہٕ، تٔمِس تہِ آسان دشمن، مگر سُہ آسہِ بِچار نیک آسہِ، اصل آسہِ، بہتریٖن آسہِ، مگر أمِس چھِ دشمن آسان، یُس أمِس بدنام کران چھِ۔ کُنہِ تہِ اینگلس منٛز کٲنٛسہِ تہِ شخصس، ییٚمِس دشمن آسہِ، پتہٕ آسہِ یژھان أمۍ سٕنٛدِس عزتس وار کرُن، تس چھِ اکھ کہانی اکھ بوزناو بہٕ، مگر یہِ کہانی بوٗزِو اصل پٲٹھۍ۔ یہِ چھِ واریاہن یہِ کہانی یاد، مگر اصل پٲٹھۍ چھنہٕ یہِ کہانی یاد کینٛہہ۔ گۄڈٕنیتھ وَنہٕ بہٕ، یُس یہِ کہانی چھِ، اکھ صرف اکھ چھِ، أمِس چھِنہٕ پنٕنۍ خصلت مشان کینٛہہ، یہِ کہانی چھِ مےٚ وَنٕنۍ۔ مگر اگر أمِس صرفس یہِ خصلت آسہِ، یہِ آسہِ پننِس خصلتس پٮ۪ٹھ، یا کہِ، مطلب، اتھ پٮ۪ٹھ آسہِ قٲیِم تہٕ دٲیِم اتھ پننہِ خصلت پٮ۪ٹھ، کیونکہ صرفس ژلہِ نہٕ پنٕنۍ خصلت کینٛہہ۔ مگر امیُک مطلب چھُنہٕ یہِ کینٛہہ۔ پتہٕ وٕچھو أسۍ، یہِ دُشمن چھُ، یُس أمِس یہِ خصلت ژامٕژ چھِ، صرفس سٕنٛز خصلت۔ نبی پاک صلی اللہ علیہ وسلم فرمو، اکھ انسان چھُ، أمِس چھِ آسان خصلت، بُرٕ خصلت، أمِس چھِ ہوٗنۍ خصلت تہِ یِوان۔ أمِس اندر چھِ، انسانس اندر یہِ موٗجوٗد۔ یہِ ہیٚکہِ پنٕنۍ خصلت سۄر، مطلب، خصلت تہِ ہیٚکہِ یہِ اپنٲیِتھ۔ یہِ ہیٚکہِ کٲنٛسہِ جانور سٕنٛز، کانٛہہ تہِ موٗزی جانور آسہِ، یہِ ہیٚکہِ أمۍ سٕنٛز خصلت اپنٲیِتھ۔ یہِ چھُنہٕ ضروٗری کہِ یہِ چھُ انسان تہٕ أمِس آسہِ انسان خصلت، نہ، ایسی بات ہے ہی نہیں۔ أمِس یہِ ہیٚکہِ کُنہِ تہِ ساتن، أمِس ہیٚکہِ خصلت پنٕنۍ چینج گٔژھِتھ، یا کٲنٛسہِ تہِ، یُس یہِ ظٲلِم جانور چھُ آسان، ردی تریٖن یُس جانور چھُ آسان، یہِ ہیٚکہِ أمۍ سٕنٛز خصلت اپنٲیِتھ۔ پتہٕ اگر یہِ دُشمن چھِ، أسۍ وٕچھو أمِس دُشمنس سۭتۍ کیٛاہ چھُ اَسہِ کرُن، یہِ کَمہِ طریٖقہٕ أسۍ گِراوُن، یہِ کَمہِ طریٖقہٕ پاوُن أسۍ، أسۍ کِتھ پٲٹھۍ گژھو أمِس پٮ۪ٹھ زور، سُہ وَنہٕ بہٕ یَتھ ویٖڈیو کلپہِ منٛز۔ یُس یہِ کہانی چھِ وٕچھن والٮ۪ن خٲطرٕ، انشاءاللہ الرحمن، یِمن یی اتھ کہانی واریاہ مزٕ اور بیٚیہِ اکھ نصیحت اکھ رٹن یتھ کہانی منٛز، أسۍ کِتھ پٲٹھۍ پاوون پنُن دُشمن۔ اکھ شخص اکھ اوس، أمۍ سُنٛد سفر گوٚو اکہِ جنگلہٕ منٛز۔ اتھ گہرٲیی جنگلس منٛز ییٚلہِ ووت، اتہِ وٕچھن أکِس زنڈس منٛز، یعنی زنڈ، یعنی کہِ أسۍ وَنو کُل اکھ آسان چھِ، مطلب، تَتھ چھِ گٔنِر آسان۔ أسۍ چھِ وۄنۍ پننہِ اَتھ کٲشِرِ زبانہِ وَنان، سُہ ہسا اوس زنٛڈ۔ اَتھ زنٛڈَس منٛز، اَتھ کَنٛڈِ جورِس منٛز، جوٗر یُس اوس بنیومُت، اَتھ منٛز اوس سۄرُپھ۔ أمۍ شخصن وُچھ، مگر یہِ سۄرُپھ چھُ یَژھان پَنُن پان بَچاوُن، مگر یہِ چھُنہٕ اَمہِ ظُلمہٕ منٛزٕ نیران کینٛہہ۔ یہِ چھُنہٕ أمۍ، یہِ جاڈی یُس ٲس، یُس کٔنٛڈ جفر ہیوٗ اوس، اَمہِ زنٛڈٕ منٛز چھُنہٕ یَژھان یہِ بِچار نیرُن، مگر یہِ چھُنہٕ نیران ہٮ۪کان کینٛہہ۔ یہِ شخص چھُ أمِس وُچھان۔ یہِ سۄرُپھ چھُ ہاوان أمِس اِشارٕ، مےٚ کَڑ سا ژٕ، مےٚ کَر سا ژٕ آزاد۔ مگر اِنسان سٕنٛز خصلت چھِ یہِ، أمِس آو رحم، أمۍ ووٚن، صلاح چھَنا، مےٚ چھُ خۄدایَس نِش اَمیُک اجر، بہٕ بچاوُن یہِ سۄرپھ۔ أمۍ کوٚڑ یہِ سۄرپھ نٮ۪بر اور کوٚرُن آزاد۔ یہِ سۄرپھ آوُس، اے اِنسان، بہٕ ترٛاوَتھ نہٕ ژٕ یَلہٕ کینٛہہ، بہٕ دِمے ژےٚ ٹوٚپھ۔ شخصن ووٚنُس، اے، مےٚ کیٛازِ دِکھ ژٕ ٹوٚپھ؟ مےٚ کیٛازِ مارَکھ ژٕ؟ مےٚ یوٗتاہ بوٚڑ بار احسان کوٚر مےٚ ژےٚ پٮ۪ٹھ، مےٚ بچومُت ژٕ۔ ژٕ اوسُکھ اَتھ کٔنٛڈۍ جورِس منٛز، اَتھ زنٛڈَس منٛز اوسُکھ ژٕ پھسیومُت۔ مےٚ کوٚر ژےٚ پٮ۪ٹھ بوٚڑ بار احسان، مےٚ ترٛوومُت ژٕ یَلہٕ، مےٚ آزاد کوٚرمُت، اَمہِ بدلہٕ کیٛاہ دِہَم ژٕ، ژٕ ژھٕنان مےٚ مٲرِتھ؟ سۄرپھن ووٚنُس، اے اِنسان، یہِ چھِ ژےٚ پَنٕنۍ خصلت، مےٚ چھِ پَنٕنۍ خصلت، بہٕ مارَتھ ژٕ۔ ژٕ روز تیار مرنہٕ خٲطرٕ۔ بہرحال، یہِ سۄرپھ چھِ کڑان، ییٚمہِ ذٔریعہٕ ٹوٚپھ چھِ دِوان، أمۍ کٔڑ پنٕنۍ زیو نٮ۪بر اور یہِ دِیہِ أمِس شخصس ٹوٚپھ۔ شخصن ووٚنُس، اے سۄرپھا، خبردار، یِنہٕ مےٚ ٹوٚپھ دِکھ۔ گۄڈٕ کرو أسۍ، اگر مےٚ ژےٚ پٮ۪ٹھ احسان کوٚر، أسۍ گژھو کٲنٛسہِ نِش، أسۍ وَنو تَس، اگر مےٚ ییٚمِس پٮ۪ٹھ احسان کوٚر، یہِ کیٛازِ چھُ مےٚ دِوان اَمہِ احسانُک بدلہٕ؟ مےٚ کیٛازِ مارِ یہِ؟ مےٚ کیٛازِ دِیہِ ٹوٚپھ؟ مےٚ کیٛازِ ترٛایہِ یہِ میٛٲنِس جسمس منٛز زہر؟ بہرحال، یہِ سۄرپھ گوٚو مطمئن اور یِم دۄنوَے شخص درٛاے وَتہِ منٛز۔ دورانس منٛز یِمن سمکھے اکھ گاو اکھ۔ أمۍ شخصن ووٚن أمِس گایہِ، ووٚنُس، اے جانور، یُس یہِ جانور چھُ، یہِ چھُ یژھان مےٚ پٮ۪ٹھ اکھ ظُلُم کرُن، اکھ وار اکھ کرُن، یہِ چھُ مےٚ یژھان ٹوٚپھ دیُن۔ اور یہِ ہسا اوس أکِس زنٛڈس منٛز پھسیومُت اور مےٚ کوٚر أمۍ زنٛڈٕ منٛز آزاد، مےٚ کوٚر أمۍ ظُلمہٕ منٛز یہِ آزاد، مگر یہِ چھُ یژھان مےٚ ٹوٚپھ دیُن۔ أمۍ بوٗز أمۍ گایہِ، أمۍ بوٗز سٲرٕے یہِ کہانی أمِس شخصہٕ سٕنٛز، یہِ أمۍ سۄرپھس سۭتۍ گوٚو۔ أمۍ گایہِ ووٚنُس، اے شخصا، حقیٖقت چھِ، یہِ چھُ پننِس پٮ۪ٹھ صحیح اور ژٕ چھُکھ پننِس پٮ۪ٹھ صحیح۔ ژےٚ کوٚرُتھ أمِس پٮ۪ٹھ احسان، ژٕ چھُکھ صحیح۔ اور ییٚمہِ ساتہٕ أمِس چھِ اکھ پنٕنۍ خصلت، أمِس دِیہِ یہِ نکھٕ والنہٕ اور یہِ گژھِ آزاد۔ أمِس میلہِ نہٕ یہِ چین تیٖتِس کالس کینٛہہ، ییٖتِس کالس نہٕ یہِ ژےٚ زہر ترٛٲیی چٲنِس جسمس منٛز۔ أمۍ شخصن ووٚن أمِس گایہِ، ژٕ کیٛازِ چھُکھ یہِ ونان؟ أمِس دِ پنٕنۍ کٲم کرنہٕ۔ ووٚنُکھ، انسانس منٛز چھِ یہِ خصلت موجوٗد۔ بہٕ ہسا ٲسٕس أکِس شخصس نِش، سُہ ہسا اوس مےٚ دۄد نِوان اور سُہ اوس مےٚ کھیوٚن چیوٚن دِوان، اصل بہتریٖن کھیوٚن چیوٚن اوس دِوان اور بہٕ ٲسٕس گژھان مجبوٗر دۄد ترٛاونہٕ خٲطرٕ اور مےٚ منٛز اوس تَمہِ غذہُک، یعنی کہِ یُس اَمیُک طاقت چھِ، سُہ اوس مےٚ منٛز یِوان اور اَتھ غذاہَس اوس دۄد بَنان اور مےٚ منٛز تہِ اوس سُہ طاقت، بہٕ ٲسٕس سُہ دۄد ترٛاوان أمِس شخصَس دِوان، یُس میون مٲلِک اوس۔ اے گاو، وۄنۍ اَمہِ پَتہٕ کیٛاہ سَپدیو چون ماجرا؟ یہِ گاو چھِ وَنان أمِس شخصَس، بہٕ ہسا گٔیَس لاغر، بہٕ ہسا گٔیَس کمزور۔ آز چھَس نہٕ بہٕ ہٮ۪کان أمِس پنٛنِس مٲلکَس دۄد دِتھ کینٛہہ، مگر آز چھِ مےٚ طاقتٕچ ضروٗرت، آز چھِ مےٚ مدتٕچ ضروٗرت، مگر مےٚ ہسا چھُ پَنُن مٲلِک آز ترٛاوان گاسہٕ لووا، یعنی کم غذا چھُ مےٚ آز کھیٛاناوان۔ اور بہٕ چھَس سونٛچان یہِ، ییٚمہِ ساتہٕ أمِس پَنُن فٲیدٕ اوس، یہِ ٲس مےٚ نِوان آز پَنُن فٲیدٕ، آز چھَنہٕ مےٚ یہِ پرٛژھان کینٛہہ۔ گوٚو کہِ أمِس شخصَس آیہِ پَنٕنۍ خصلت، یہِ لوٚگ مےٚ پٮ۪ٹھ ظُلُم کَرنہِ، یُس مےٚ أمِس طاقت اوس دیُن، یہِ چھُنہٕ مےٚ آز طاقت دِوان کینٛہہ۔ میون فٲصلہٕ چھُ یِہوٚے، أمِس سۄرپھٕ سٕنٛز خصلت چھِ، أمِس دِ ژٕ پَنٕنۍ خصلت نکھٕ والنہٕ۔ سۄرپھَن ووٚن أمِس، اے شخصَس، روز تیار، بہٕ دِمے ژےٚ ٹوٚپھ، بہٕ ترٛاوٕ چٲنِس جسمس منٛز زہر، ژٕ ژھٕنَتھ بہٕ مٲرِتھ۔ شخصن ووٚنُس، رُک سا، أسۍ مانو نہٕ یہِ فٲصلہٕ کینٛہہ، أسۍ مانو نہٕ یہِ فٲصلہٕ۔ یہِ شخص اوس بڑٕ ذہنی اوس یہِ۔ أمۍ ووٚن، صلاح چھِنہ، اگر مےٚ اکھ ژھاوٕج اکھ سمکھِ أمِس اتھ وتہِ منٛز، بیٚکِس جایہِ سمکھِ أمِس ژھاوٕج اکھ، أمۍ ووٚن، اگر بہٕ أمِس ونہٕ، یہِ دِ یِہوٚے مشورٕ، یہِ سۄرپھ کر مےٚ وار۔ بہرحال، أمۍ ترٛوو یہِ ژھاوٕج یَلہٕ۔ أمۍ ووٚن، خبر أمِس پٮ۪ٹھ تہِ ما آسہِ یِہوٚے ظُلُم گوٚمُت، أمۍ اِنسانَن مٲلِک پَنُن ظُلُم آسہِ کوٚرمُت، خبر یہِ تہِ ما دِ یِہوٚے فٲصلہٕ۔ بہرحال، یہِ ژھاوٕج تہِ درٛاے۔ أمۍ صرفن ووٚننس، یُس ژےٚ یہِ وتہِ سمکھے، یُس ژھاوٕج، أمِس کیازِ بوزنووُتھ نہٕ پنُن فٲصلہٕ؟ ووٚننس، نہ، یہِ تہِ دِ یِہوٚے جواب، یُس گایہِ دیُت جواب، بہٕ ونہٕ نہٕ أمِس فٲصلہٕ کینٛہہ۔ ووٚنُس، وۄنۍ کَس نِش گژھکھ ژٕ یُس پَنُن یہِ کہانی بوزناونہِ اور اَسہِ دۄن ہُنٛد فٲصلہٕ کَرِ؟ یِم وٲتۍ أکِس شخصَس نِش۔ شخصَس نِش وٲتۍ، ووٚنُس، اے شخصا، مےٚ ہسا کوٚر ییٚمِس صرفَس پٮ۪ٹھ اَکھ احسان اَکھ، مگر یہِ چھُ مےٚ اَمیُک بدلہٕ دِوان احسان، یہِ چھُ مےٚ یَژھان مارُن۔ مگر یہِ شخص اوس، یہِ اوس دانشور، یہِ اوس عقل مند، أمۍ سُنٛد ذہن تہِ اوس واریاہ تیز۔ ووٚنُس، اے میانہِ یارٕ، میانہِ دوستہٕ، یہِ دِیی ژےٚ ٹوٚپھ، أمۍ سٕنٛز خصلتٕے یی چھِ۔ وجہ کیٛاہ، معاملہٕ کیٛاہ سپدیو؟ أمۍ ؤنۍ أمِس سٲرٕے پنٕنۍ کہانی، أمِس دانشورس، أمِس عقل مند شخصس۔ ووٚنُس، مےٚ تٔر نہٕ تُہٕنٛز کہانی فِکرِ کینٛہہ۔ صلاح چھَنا، تُہۍ ہٲیِو پریکٹِکلی تۄہہِ کیٛاہ کوٚروٕ۔ بہرحال، صرف تہِ گوٚو مطمئن، شخص تہِ گوٚو مطمئن، یِم لٔگۍ پریکٹِکلی ہاونہِ۔ أمۍ ووٚن أمِس صرفس، دانشورن ووٚن صرفس، اے صرف، یتھ کٔنٛڈۍ جوٗرِ منٛز یتھ ژٕ زنڈس منٛز ژٕ پھسیومُت اوسُکھ، ژٕ کٔمۍ آیہِ پھساوُکھ؟ یہِ صرف اوس اتھ زنڈس منٛز اور أمۍ پھسو تمے آیہِ پنُن پان، ییٚمہِ آیہِ گۄڈٕنیتھ اوس۔ بہرحال، یہِ صرف اوس، أمۍ کٔر امے آیہِ پنٕنۍ ایکٹیویٹیز اور یہِ اوس، یہِ پھسیو اتھ جاڈی منٛز، یعنی کہِ اتھ زنڈس منٛز پھسیو یہِ۔ یہِ شخص آو، أمۍ ووٚن، وۄنۍ کڑن بہٕ یہِ صرف، یہِ ہاوِ پریکٹِکلی مےٚ کِتھ کٔنۍ بچو۔ أمۍ ووٚن شخصن، وۄنۍ چھُ صرف یژھان، مےٚ بچٲیِو سا، مےٚ بچٲیِو سا۔ یہِ شخص گوٚو، أمِس آو بیٚیہِ آر اور یہِ ہایے تہِ پننِس أمِس دانشورس، ییٚمِس یہِ فٲصلہٕ اوس أمِس ہاوُن۔ أمۍ ووٚنُس، ییٚمہِ آیہِ بچو مےٚ یہِ، مگر أمۍ شخصن ووٚنُس، پنُن پان رُکاو، پنُن پان تھاو قابوٗوَس منٛز، یہِ صرف ترٛاوُن پننِسٕے حالس منٛز۔ اگر ژےٚ وٕنکیٚنس یہِ بچوتھن، یہِ دِیی ژےٚ ضروٗر ٹوٚپھ۔ یہِ پھسے چون دُشمن، یُس چون دُشمن، جٲنی دُشمن اوس، یہِ ترٛاوُن أتھی منٛز، یہِ ما بچاوُن ژٕ کینٛہہ۔ اگر یہِ ژٕ بچاوان، یہِ کٔری ژےٚ مار، یہِ کٔری ژےٚ ختم۔ بہرحال، أمِس شخصس آیہِ أمِس دانشور سٕنٛز کتھ پسنٛد، ووٚنُس، حقیٖقت چھِ، أمۍ کوٚر مےٚ اَکہِ لٹہِ، لجے مےٚ یہِ وار کرنہِ، اگر بہٕ بیٚیہِ ترٛاوہن یَلہٕ أمۍ منٛز، اور یہِ کرے مےٚ پٮ۪ٹھ ضروٗر وار۔ یِم دۄنوَے شخص درٛاے اور صرف روٗد تٔتھی زنڈس منٛز۔ یہِ چھُ وَنان، مےٚ بچٲیتو، مےٚ بچٲیتو، مگر أمِس اوس نہٕ بچاوَن وولا کانٛہہ۔ اگر تۄہہِ تہِ آسن اَمہِ آیہِ دُشمن، تۄہہِ آسیو واریاہ لٹٮ۪ن اکھ احسان اکھ کوٚرمُت، أمِس ٲسِو تُہۍ پھیٚکۍ پھیٚکۍ، یعنی کہِ سۭتۍ سۭتۍ ٲسِو أمِس ہر کُنہِ معاملس منٛز أمِس پننِس دُشمنس بچاوان، مُصیبتو منٛز بچاوان، مگر یہِ چھُ تَمہِ پتہٕ تۄہہِ پٮ۪ٹھ وار کران۔ مگر تُہُنٛد پزِ یتھ منٛز یہِ بیٚیہِ اتھ مُصیبتس منٛز پھسہِ، بہٕ چھُس تۄہہِ دِوان صلاح، أمِس کٔرِو صرفہٕ سٕنٛز عمل۔ ییٚمہِ ساتہٕ یہِ کُنہِ منٛز پھسہِ، یہِ شخص پھسہِ موذی، یُس یعنی کہِ جانور سٕنٛز خصلت ژامٕژ چھِ، ییٚمِس سور سٕنٛز خصلت ژامٕژ چھِ، ہوٗن سٕنٛز خصلت ژامٕژ چھِ اتھ جسمس اندر، یہِ ترٛٲیِن تُہۍ اتھٕے حالس منٛز، اتھٕے یتھ سختی منٛز یہِ آمُت چھُ، یتھ مُصیبتس منٛز آمُت چھُ یہِ ولنہٕ، یہِ ترٛٲیِن اتھٕے منٛز تاکہِ تُہُنٛد جان بچہِ۔ اسہِ توٚر وۄنۍ امہِ کہانی سۭتۍ یہِ فکرِ، یِم تہِ پنٕنۍ دُشمن آسن، تۄہہِ آسنو واریاہ احسان تِمن پٮ۪ٹھ کٔرمٕتۍ، تۄہہِ آسنو تِم پریکٹِکلی وٕچھمٕتۍ، یِم کِتھۍ کیٛاہ چھِ، مگر تِمن نِش بچنہٕ خٲطرٕ کٔرِو تُہۍ أکِس چیٖزس پرٛٲرِو تُہۍ، ییٚمہِ ساتہٕ سُہ شخص بیٚیہِ پھسہِ اور کُنہِ ظُلمس منٛز، مُصیبتس منٛز بیٚیہِ پھسہِ، تٔمِس ما کٔرِو ٹوٹل ہیلپ کِہیٖنۍ، ادٕ بچہِ تُہُنٛد جان، ادٕ بچہِ تُہُنٛد عزت۔ یہِ ٲس اکھ کہانی اکھ، انشاءاللہ الرحمن تۄہہِ آسہِ اصل پٲٹھۍ یہِ کہانی بوٗزمٕژ اور باقین تام تہِ کٔرۍزیو یہِ شیئر، کیونکہ ہو سکتا ہے تِمن تہِ ما آسن امہِ آیہِ دُشمن۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔